ہے ڈی ڈی وار وار ترٛٲے ژےٚ ریس یلہٕ بہٕ تُلے ویٖڈیو وَلا انکل آو یکھ کلی یپٲرۍ پیٚٹھۍ پَکہِ خالہِ سٹینٛڈ ہیوٚر یار بہٕ گٔیَس ترٛٮ۪ن ژورَن رٮ۪تَن ہُنٛد کورس کَرنہِ دِلہِ مۄکلو مےٚ کورس وورس تَتہِ آوُس بہٕ پنٛنِس گامَس منٛز اوس ییٚتہِ اَکھ جماعت اَکھ تَتہِ تُل مےٚ الگٲب نیٖرِتھ ایٚکچُؤلی تۄہہِ گژھیو نہٕ یقیٖن مےٚ چھُ سٲرسٕے گامَس منٛز ناو ایٚکچُؤلی یار گامَس منٛز چھُنہٕ چَلان اِنٛگلِش پِنٛگلِش کِہیٖنۍ ژٕ پَکھ بَس مے سۭتۍ میٛانہِ یارا پانَس سۭتۍ سۭتۍ کَرَے بہٕ چٲنۍ زِندگی تہِ وَجار بس جانے من تم سے بات ہو جاتی ہے یہی کافی ہے میرے لیے